السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ لکھ لکھ شُکُر تہٕ بیٚیہِ بٔنِن لچھِ بٔدِ کرور بٔدِ دروٗد برذاتِ محمد عربی صلی اللہ علیہ وسلمس پٮ۪ٹھ، ییٚمِس تاجدارِ کائنات محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدۍ أسۍ اُمتی چھِ۔ تہٕ آز ٲسۍ أسۍ ناظرین کرام بڈگٲمِس اندر تہٕ بڈگٲمۍ تحصیٖل بیٖروَس اندر اوس آز ایگزام، تعلیٖم، اسلامی معلوٗمات اوس آز ییٚتہِ ایگزام۔ تہٕ أتھۍ سلسلس منٛز ٲسۍ پارٹِسِپیٹ کم و بیش 200 بچہِ، ٹیٖچر سمیت ہٮ۪تھ ٲسۍ 200 بچہِ تتٮ۪ن۔ تہٕ تِمو دیُت آز الحمدللہ تحصیٖل بیٖروَس منٛز ایگزام۔ مُدا مقصد چھُ یِہوٚے قادری آفتاب ٹیٖمُک کہِ سٲنۍ بچہِ گٔژھۍ، یِم گٔژھۍ دیٖنس کُن جُڑٕنۍ۔ بہٕ وَنہٕ تۄہہِ اکھ کتھ کہِ ییٚتہِ چھُ سون مول کورِ خٲطرٕ نکاح کران اور نکاح یُتھُے کران چھُس، تٔمِس چھَنہٕ آسان پَیی نکاح گوٚو کیٛاہ، زکوٰتٕچ چھَنہٕ آسان پَیی کیٛاہ گوٚو، غسل چھَنہٕ پَیی، واجباتَن ہِنٛز چھَس نہٕ پَیی۔ یِہوٚے مِشن چھُ قادری آفتاب ٹیٖمَن تُلمُت اور سٲنۍ ٹیٖم مٮ۪مبٲرٕس چھِ یِہوٚے، مطلب، زور دِوان یِمنٕے چیٖزَن، نٮ۪ماز، روزٕ، زکوٰۃ، حج، نکاح تہٕ طلاق۔ انشاء اللہ الرحمن، وِلہِ وِلہِ کوٚر اَسہِ یہِ وٕنیُک تام کوٚر اَسہِ یہِ پُلوامہ ڈِسٹرکَس منٛز، اننت ناگ ڈِسٹرکَس منٛز، شُپین ڈِسٹرکَس منٛز، تحصیٖل اونتی پورَس منٛز، وۄنۍ وٲتۍ بڈگٲمِس منٛز۔ الحمدللہ، اگر اللہ تعالیٰ ہَس کُن گوٚژھ آسُن شُکُر، أسۍ کَرو کٔشیٖرِ ہِنٛدِس، جموں کشمیٖرِ ہِنٛدِس کوٗنَس کوٗنَس منٛز۔ تہٕ لہذا أسۍ چھِ عوام الناسَس یِہوٚے گُزٲرِش کَران کہِ اَسہِ چھُ تُہُنٛدِ سپورٹٕچ ضروٗرت، یَتھ ٹیٖمَس چھُ تُہُنٛدِ سپورٹٕچ ضروٗرت اور بیٚیہِ چھُ تُہُنٛدِ سپورٹٕچ، مدتٕچ، مٲلی جٲنی چھِ مدتٕچ ضروٗرت۔ اور بیٚیہِ چھُس بہٕ یِہوٚے گُزٲرِش کَران، تِکیٛازِ سٲنۍ بَچہِ چھِ ڈرٛگسَس کُن، شرابَس کُن، نَشَس کُن۔ یِہوٚے پیغام چھُ قادری آفتاب ٹیٖم میٛانہِ مٮ۪مبَرَن ہِنٛز۔ تہٕ اللہ تعالیٰ تھٲیِنو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت تہٕ وٕچھَن والٮ۪ن تہِ تھٲیِن سلامت۔ بیٚیہِ یِمو یَتھ منٛز پارٹِسِپیٹ کوٚر، اللہ تعالیٰ کٔرِنۍ تِمَن تہِ کامیٲبی عطا۔ تہٕ بیٚیہِ چھُس بہٕ گُزٲرِش کَران، یہِ ویٖڈیو کٔرۍزیو برونٛٹھ کُن شِیَر۔